بچاے کس اس ونکس حاکم اس پہ تم طریقہ کار اپنومت سی طاقت زور زبردستی تو فریب تم سی اپنومت اس تک فریبس من پھسمت نتیجہ تمیک تی نتیجہ تمیک تی کہ تم فرد و چاہے وتہ پہ مارن گرن من مارن کن کل پٹس پہ مارن اچھا وقت ویلو کہین ویلو یعنی سن زندگی یہ سست و کہ اتنا پرس گارا تہ کھانا مقبر تہ اس من دان کہ خبر کت بلائے من دان دوبس من دور کیاز اس حاکم تم پن سٹریٹجی بنم تم پن طریقہ کار اخذ کورمت یم اچھن پی ام بغیر تہ کھان چیز کن کہین اچھن پی اس گئی اکس حالتس من ترہ وری اچھن پی یم حالت من نیرن کت کن چھ پی کیاز یم سسٹمن یم سسٹمن یہ ذہن اس دیت یہ طریقہ کار نہ کہ اصل ایشو طریقہ کار اس ام دیت سوئی سسٹم چھ یور تہ یہ پھٹراؤن خاطر ہیومن رائٹس انسانی ویلیوز تھو سا انسانی حقوق یمن ہز مراد کرو سا یہ اس تاران فکر کی کم حقوق چھو بلکہ اس سہ ونان تہو حقوق گمت پامال تھی تلو سا مثلاً شور تلو تھی تہ حقوق پامال کن گو اصل کت یہ نفر یور امس ونان نمہ کت کن دباو حق مذبا کس پسان کس اس فریبس من تہ ہسا انو بہترین دہ تھی ونک تان انگٹس من تھی ونکس تھمت پتھ کور یہ سا اس کچو تان گرو کچو تان کیا تان کھومت سوری ون یہ سوری تہ حلمس پہ ون یہ سوری تہ دسترخانس پہ کمن یل یہ روز کان تمن دن یل نی روزی کان تو پتہ کمس دن کیا یہ اخ بہترین کت اہن سا سا تہ نزدیک نزدیک یم علاقہ چھو تہ نزدیک نزدیک سٹیٹ چھو تھی وچھو کوتاہ اس تہ پان گسان تمن سٹیٹن من اس تہ آرام تت کران ژوہ گنٹ چھ پاور وت چھ فیسلٹیز چھ مختلف اس ونان وچھو تھی چھو تھمت ونیک تان ات پتہ تہ نہ چھو کان جان ہسپتالا نہ چھو ہم چیز نہ چھو یم فیسلٹی ون کیا کرو ون دمو اس چونکہ کہوٹ ما اس نش کہین شناخت چیزا ما کہین اس ووک اس گئی اور کیا دان پہ پی منگنا تھا وی تو مرد دیتوک واپس ونیا وچان گرک یمن بت تھی وچو کت پہ واتس یعنی یت انسڈنٹ گئے تہ واریاں ترہن ورین من ون چونکہ یوتاہ میڈیا پکان بروٹ کن یوتاہ سوشل میڈیا ات من یوتاہ عام انسان ات من انوالو گسان وی پھلان بعض چیزن ہن پتہ اگر تہ یاد آسہ پتم لٹ گو اخ انکاؤنٹر یتنس تہ من مرک تم لکٹ تم نوجوان اس تم یم مل سو قبر تھو کھنت تم فریاد کیا اس تم سات دان اچھا عادت آز گو یہ صبح گھس مشت مکلو پتہ بوزو یل بیا گھس سین تک بنا کم سے کم اگر ظلم چھ کہ اس ماران ظلم چھ کہ سانس شعورس بے حرمتی کران اکس قوم کس شعورس یل بے حرمتی گھے ام کھت مرن سہل ترہ وری گئی اکس حالتس من ترہ وری یہ اخ جنریشن ٹھیک ات حالتس من اگر اسم یتہ وری گزر اس پانس پتہ کیا کت کن گا کم سے کم یہ اس تران فکری کیا دلیل یل انسان اکس ماحولس من روز تمس تم ماحول شناخت گسان اتار چڑھاؤ تمس تران فکر اس کت کن آپر زن اس دماغ اس تک ون زن اس قوت
فہم و تہذیہ تحلیل کہین چونکہ ان پن سو سکیم یم اس ات کن دمشقس مز آو کر بنے امیو یہ کور تمہ نیو قوت تحلیل تم ہکان سوچ تھی دلیل کر پہ ون حق دپ ابو تراب کورک شہید دپس کت مسجد مز نماز پڑھا چونکہ تحلیل یل رو وہ کیا کر اتھے کن اس پہ ونکس کام گا اس پہ اتھے کن ونکس کہ ان گھر فکر ترن اند پت کیا گا کہ نفر ایسا گو کھسان سوشل میڈیا اینکاؤنٹر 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 گھنٹہ دہ منٹ اینکاؤنٹر ختم اینکاؤنٹر گو سہ دہن منٹن مجھ کپ مکلو ترہ وری گئی اسی وچان ایسوسیٹس او جی ڈبلیو نامعلوم بندوق بردار حالت وچو تہ کرک کیا اس بے شرمی چھ یہ کہ پتہ اس ون اس ہا ٹھیک کرنے خاطر تیار اصلاح کرنا اگر کان غلطی گمز اگر کان غلطی گمز گو تہ ون تران فکر غلطی گئی دویم ٹھیک ٹھیک کیا کرو تھی ٹھیک کیا کرو تھی کنس یل مورن کان مہ دیس زندگی مہ کتن یم شر یتیم گئی تمن کت مل مول یمن بوئے رو تم کت ژھانڈن بڑا اصل پڑیا سا مہ کیا کرو غلطی چھ گسان یمن چیزن مز گئی کس غلطی گئی یوتا انٹیلیجنس تھی ونان ونکس اینٹی ٹیررسٹ اس ونکس ملک چھ تو اس کامیاب چھ سہ گو اسرائیل تمس تہ گئی تھی بچھ تم تہ دسو تہ پن ٹیکنالوجی اس کت کن فلسطینک ماران اگر یوتاہ تہ نیٹ ورک چھ ام پتہ کیا لیم ایکسکیوز ان ات کن کیا زور یتن کت کرو یو پی یو اے پی اے گھو یتن کت کرو سیفٹی ایکٹس تحت گھو یتن کت کرو گو زور فریب گو عام لکن اس دہ ساس لکھ لگ اس یپ وہ ساس لگ یپ ترہن ساسن واتن یوت سڑکہ ہو یہ گو فریب یہ حکومت پریت کن چاہے بزی ملک کر مثلا امریکہ اسرائیل یورپ یہ پن خاطر تم تو جان دس بلائے پن خاطر پنہ خاطر تم تم پن لکھ تم دہ کھو دہ ترقی اگر باقین سوری نوان مگر کم سے کم پن ات کن میں عرض کور تاریخ الٹ پہ رپیٹ گسان ہندوستانچ تاریخ یہ کہ ہندوستانس اخ وپر ملکہ آمت یم ات پہ قبضہ کورمت اس ظلم و تشدد کورنس توتا حقیقت یم سات تھی تحریک آزادی ہندوستان چہ تاریخ پڑھو نا کہ یہ کت کن گو پتہ آزاد ات مز کم کم انسانس مز پز پہ تعجب گسان یمک کی نمون مثلا سہ جلیا والا باغ کی نمون کی چیز تم اس پتہ تیوتہ ظلم کور پہ کر امہ ملک کیو لیڈرو پہ عوامن یہ ظلم یہ جبر ختم کرنے خاطر اک کوشش اک جدوجہد تو سہ جدوجہد اینڈس تان واتنس تان تہ پی ان مصیبت وچ یہ تاریخ یہ بالکل تاریخ جبرس ظلمس بے گناہ مارنس خلاف تجمہ تحریک تحریک وس لکن من یم گئی کامیاب اس سو برٹش حکومت سو مکلے ہندوستان گو آزاد یم گژھن کنس ہند درد بہتر سمجھو نسبت بہ سو یم نہ زان یم کتھ ون مز کہین کیازِ یمن چھ پیومت وچھن یم چیز یمن تہ وچھمت تم نفر یم نیک تم آئہ واپسی یمو تہ وچھمت تم افراد یم جیلن مز آئہ واپسی درانہ یہ پتہ کت جیلس مز مودیا رودیا کیا کالا پانی کت اس کس کت بلایا آز یہ نسخہ یوان کرنے کت پہ کشیر پہ گوڈ چھ ونان یم آز حاکم چھ یم اسی نہ تحریک آزادی مز ان ہندوستان چھ خوب یمن ونن نہ ونن چھ یہ چھ کتھا یمن چھن پتہ دلیل کیا چھ یہ کرن کن ست کہ یم کیاز چھ نہ یہ سوچان کہ سوئی نتیجہ آسہ یتھ تہ پتہ بلاخر اگر تھی پریو یم کتاب تتھ مز برٹن ونان اس چھ ترقی دیوان ہندوستان چھ اک پچھڑا ہوا ملک اک اس چھ ترقی دیوان اس چھ آمت ڈیولپ کرنے اس چھ اک ایمپائر کھڑا کران یہ چھ نہ معمولی چیز کی مگر زانن ہندوستان کی من یہ ظلم پیوان
اوس اسہِ کیاہ گوٚو. آز چھُ یِہوے ہِندُستان یُس اَکہِ وقتہٕ اَمہِ بُرٕ حالتہٕ منٛز درٛاو, آز چھُ سیم بِلکُل سُے نُسخہٕ آزماوان. یِمن یہِ وَنان چھِ یِم چھِ اَسہِ پَنٕنۍ. برٛٹن اوس نہٕ وَنان یِم چھِ اَسہِ پَنٕنۍ, سُہ اوس نہٕ وَنان, سُہ اوس دَپان یہِ چھِ حکوٗمت کَرٕنۍ, کلونلزم چھُ پَکناوُن, یہِ چھُ پَکناوُن. یِم چھِ وۄپَر اچھوٗت, یِم چھِ وَنان یِم چھِ اَسہِ پَنٕنۍ. فریب چھُ یہِ, یِم چھِ وَنان یِم چھِ اَسہِ پَنٕنۍ. پَنٕنۍ ٲسِتھ کیٛاہ چھُ کَرُن؟ بے گۄناہ چھِ ژھٕنٕنۍ مٲرِتھ, شُرۍ چھِ کَرٕنۍ ییٚتی, کَتھ اگر کانٛہہ کَرِ سُہ چھُ بَرُن جیلَس. یہِ چھُنہ فریب؟ لُکَن لوٚگ نہ فریب لَگٕنۍ پَنٕنۍ کَم چھُ. اگر پنٛنٮ۪ن سۭتۍ یِوان کَرنہٕ چھُ تہٕ وۄپرَن سۭتۍ کیٛاہ گژھِ تیٚلہِ؟ گَرَس منٛز اَژان نَفر آسہِ اَتہِ, تُہۍ بوٗزیو اوترٕ پُلیٖسُک سربراہ چھُنہ آی جی, ییٚمہِ دۄہ یہِ اٮ۪نکاوُنٛٹَر گوٚو, تُہۍ بوٗزیو تٔمۍ سُنٛد بیان, نَیہِ سَر بوٗزیو تُہۍ, لٔبِو سُہ کانفِڈٮ۪نٕس چھُ آسان بیانَس منٛز. ییٚمہِ ساتہٕ کانٛہہ چیٖز گژھان چھُ پَتہٕ چھِ دِوان پرٛٮ۪س کانفرنٕس, پرٛٮ۪س کانفرنٕس منٛز چھُ آسان کانفِڈٮ۪نٕس, اِطمِنان, بہٕ یُس کَتھ چھُس وَنان دو ٹوک چھُس وَنان. تُہۍ کٔرۍزیو تٔمِس نظر اَتہِ, تٔمۍ سٕنٛدِس بیانَس وٕچھزیو سُہ کیٛاہ چھُ وَنان. یہِ چھُ سون تقبیٖر, وۄنۍ چھَنہٕ پَتہ کُس کَتہِ نَس کَر مَرِ. کیٛازِ؟ خۄفت. أسۍ چھِنہٕ کُنہِ سۭتۍ وابستہٕ یِوان, نہ ہیٚرِ رسولِ خۄدا صلی اللہ علیہ وآلہ وسلم سۭتۍ, نہ بۄنہٕ بیٚیہِ کٲنٛسہِ. أکِس حالتَس منٛز پھَسے, نیرنُک چھُ وۄنۍ پَتہٕ کِتھ کٔنۍ نیرو. یِم سٲنۍ سربراہ ٲسۍ تِمن تہِ چھَنہٕ پَتہ, تہٕ لُکَن کَتہِ گٔے وۄنۍ پَتہ. یَپٲرۍ پیوٚو بِچارٮ۪ن لُکَن چھُ وۄنۍ کھیوٚن چیوٚن تہِ, گَرٕ تہِ پالُن, ہرتال تے تہٕ کۭتیاہ, ہُم تے تہٕ کۭتیاہ, یِم تہِ پھَسے. یِم چھِ دَپان ہے وۄنۍ دیٖتو اَسہِ کُنہِ پٲٹھۍ موٚزوٗرۍ دۄہ کَرنہٕ, أسۍ کَرہو شامَن شُرٮ۪ن ہُنٛد سۭتۍ. ہورٕ چھُکھ ہُم ہاوان نوٚو دُنیا, ترقی, ٹٮ۪کنالجی, یِم چیٖز. یِم سٲنۍ جوان نَسٕل چھُ یہِ چھُ وۄتھان ییٚتہِ تہٕ ژَلان چھُ تور. یہِ چھُ دَہَن ؤرۍ یَن تَتہِ بیٚہوان, پانٛژَن ؤرۍ یَن تَتہِ بیٚہوان, دۄن ؤرۍ یَن, أمِس چھُ برٛین واش تَتہِ گژھان, کار ختم. نہ چھِ وۄنۍ أسۍ ہورٕکۍ, نہ چھِ أسۍ یورٕکۍ, نہ چھِ اَسہِ تَران فِکرِ أسۍ چھا نَمَن سۭتۍ یِم أسۍ ماران چھِ کِنہٕ یِمَن سۭتۍ یِم مَران چھِ. کیٛازِ اَسہِ چھُنہٕ استقلال فِکری کِہیٖنۍ, أسۍ چھِ وابستہٕ. اَسہِ چھُ بیٛاکھٕے فِکِر دِوان, ژٕ کَر یہِ, پَتہٕ چھُ سُے لایان. کیٛازِ پٮ۪ٹھٕ یُس نَژناوان چھُ سُہ چھُ بَدَل کُس تام. سُہ چھُ ہُمِس وَنان ژٕ چھُکھ مظلوٗم, ہُمِس چھِ وَنان یِم زٕ مظلوٗم کِتھ کٔنۍ چھُ گالُن. دۄشوٕنی پٮ۪ٹھ چھُ سُے نَژناوان, مَزباگ چھُ کَران مَران لُکھ. یہِ چھِ سٲنۍ حالت. اَتہِ چھَنہٕ کَتھٕے پَتہٕ ترقی ہو یِم چیٖزا یِم چھِ. وٕنکہِ کہِ سٮ۪نچُری منٛز ییٚتنَس دُنیا کوٚت تام ووت, أسۍ چھِ وٕنہِ سَڑکَن ہِنٛز, آبٕچ, پاورٕچ کَتھ کَران. اَسے چھُ یِوان وَننہٕ تۄہہِ چھُو تیوٗتاہ آب, تُہۍ ہیٚکِو تَمامَس پاوَر دِتھ. اَسے چھُنہٕ پاوَر. اَسہِ کھۄتہٕ پَتھ کھور سٹیٹ چھِ تِمَن چھُ سورُے کینٛہہ, اَسہِ چھُنہٕ کِہیٖنۍ. کیٛازِ؟ پَتہٕ ہیٚچھان. کَرو کَتھ یوٗ اے پی اے اٮ۪نٹی نیشنَل اٮ۪لِمٮ۪نٛٹ ہَسا چھُ. اٮ۪نٹی نیشنَل اٮ۪لِمٮ۪نٛٹ چھُ سُہ یُس لُکَن بِچارٮ۪ن شۄنٛگناوِ. یِم سبق چھُو نہ تۄہے اَسہِ دِتمٕتۍ, بِلاخرے نِصاب پوٚر نہ تُہُنٛدُے, کِتاب پَرِ نہ تٔتھۍ منٛز, تَتھ منٛز پوٚر نہ سٹرٛگٕل, تَتھ منٛز پوٚر نہ فرٛیٖڈَم سٹرٛگٕل کیٛاہ ٲس آز, تَتھ منٛز پَرنہٕ اَسہِ اِنقلاب, رَشیَن اِنقلاب, فرٛٮ۪نٛچ اِنقلاب, یِم پٔرۍ نہ اَسہِ. تَتھ منٛز پوٚر نہٕ اَسہِ مہاتما گاندھی. تُہۍ کِتھ کٔنۍ کٔرِو اٮ۪کٕسپٮ۪کٹ یور اگر ظُلُم گژھِ یور گژھِ نہٕ کانٛہہ آوازٕے گژھِ نہٕ. راہِ نجات کیٛاہ چھُ؟ یہِ چھُ حقیٖقتَن, اگر چوٗنٛکہِ بہٕ چھُس دَپان ہے میم بہٕ چھُس مٮ۪مبَرَس پٮ۪ٹھ, مےٚ گژھِ پَنُن مٮ۪مبَر چَلُن, دروٗدو سۭتۍ, سلواتو سۭتۍ پَکنٲیِو سا, وۄنۍ کَتھ چھِ مےٚ چیٖٹھۍ. یِتھَے کٔنۍ چھُ بیٛاکھ, یِتھَے کٔنۍ چھُ بیٛاکھ. وۄنۍ کُس وَنہِ لُکَن پیغمبر کُس اوس, وۄنۍ کُس وَنہِ لُکَن پیغمبرَن کِتھ کوٚر ظٲلِمَن سۭتۍ. طٔریٖقہٕ کار مےٚ کوٚر, بہٕ چھُس گۄڈٕ پٮ۪ٹھٕے, مےٚ چھُ بارہا کوٚرمُت, اَسہِ چھِ مُختلِف حالاتَن منٛز مُختلِف طٔریٖقہٕ اَکٲے کٲم کَرنُک. مُمکِن چھُ بازی چھِ وَنان ہے اَسہِ ہسا گوٚو ظُلُم, أسۍ ہسا وۄتھو, أسۍ کَرو جنٛگ. ہُپ ژٕ مَرَکھ, چٲنِس مَرنَس کیٛاہ یی؟ ویلیوٗ چھُنہ اِنسانَس, چھُ ویلیوٗ اَکھ. أسۍ دِمو قۄربٲنی, لُکہٕ ساس مَرو, پَتہٕ کیٛاہ یی؟ اَسہِ چھُنہ یہِ تہِ وٕچھُن. قۄربٲنی اگر أسۍ دِمو, اورٕ کیٛاہ چھِ أسۍ رَٹان؟ اِمام حسن مُجتبیٰ علیہ الصلوۃ والسلام تہِ ہیٚکہِ نیٖرِتھ شہیٖد گٔژھِتھ, شہادتَس واتہِ سُہ.
کیازِ درٛاو ییٚمہِ ساتہٕ پرٛژھس کیازِ نہٕ آز چھُ سوالی تاریٖخَس منٛز کیازِ نہٕ اگر یہِ شہیٖد گژھِ ہے سۄ شہادتَس کھۄژان أمِس سۄ خوف کہِ بہٕ اگر جنٛگ کَرٕ بہٕ مےٚ مارَن تہٕ بہٕ کیازِ مَرٕ نہ اِمام حسن مُجتبیٰ اوس فرماوان بہٕ اگر شہیٖد گژھِ اورٕ کیٛاہ یہِ شہادت لَگیٛاہ کُنہِ کِنہٕ نہ اِمام حُسین علیہ الصلوۃ والسلامُن وقت چھُنہٕ پرٛٮ۪تھ کانٛہہ وقت آسان کیٚنٛہہ تہٕ اِمام حُسین علیہ الصلوۃ والسلام سُنٛد شہادت ہسا ٲس سُہ ٲس ہُمہِ صلح پَتہٕ ییٚمہِ ساتہٕ لُکھ تَمامَن طرف ییٚلہِ اَمہِ بغٲر اوس تِمَن چارٕ یِم چھِ سٲنۍ لیٖڈَر یِم پَزِ تِمَن سونٛچُن کِتھ کٔنۍ کیٛاہ چھُ اَسہِ کَرُن.